خاندارا اور دینا رائے کدا بتمنڈا او خاندارا او رائے کدا بتمنڈا ایسا با خاندارا اور دینا بتمنڈا مسافر او ایسا با اور دینا بتمنڈا مسافر دینا بتمنڈا مسافر ہے ایسا سا کھو بات وہ مجھے وہ میون کھڑ مان یہ ول آسان تھا نہ باقی میں ایتی ایسا ول یکی بیک گئی ول کھڑے ہوتی او یہ چھو کامی بات مت کر بسم اللہ یاڈی پونن او بھائی صاحب کیا چھو بنا تو بتا تھوڑا تو بسم اللہ بیچارہ کیا کہے بتا تھوڑا تو بسم اللہ بیچارہ کیا کرے یہ چھو اک دپیت اک پروبر یزن یتی سٹا یوز چھ سپدان واریاہ پروبرب چھ تم ناظرین یمو سۭتۍ انسانس مز ظرافت چھ واتنان یتھے ہیو بیاکھ دپیت چھ انین ہند مشیدی مکنس امام اتھے پٲٹھۍ چھِ واریاہ اکھ خزانہ اکھ چھُ مگر یمن چھ آسان اکھ واریاہ تہٕ بہترین میسیج تہِ سۭتۍ تہٕ گۄڈٕ کتھ تہِ چھکھ آسان ناظریٖن بیٚیہِ سپدِ تۄہہِ سۭتۍ ملاقات بیاکھ کانٛہہ کہانی ہٮ۪تھ بیاکھ کانٛہہ دٔپِتھ ہٮ۪تھ دِیِو اجازت خۄدایس حوالہٕ